دوٚپمَے ہا کوٗری، مےٚ ہاے دیٖزِ لَگہِ بَلاے معٲفی، بوٗزتھا؟ مےٚ نَے ہیوٚکمَے نہٕ چون خانٛدر کٔرِتھ دوٗم دام سان بِلکُل تہِ کِہیٖنۍ نہٕ، بوٗزتھا کوٗری؟ ژےٚ ہاے چھے کوٗری پَیی زِ مےٚ نَے چھی نہٕ تیوٗتاہ رقم پانَس نِش کِہیٖنۍ تہِ زِ بہٕ کیٛاہ کَرٕ ہا چون خانٛدر دوٗم دام سان، بوٗزتھا؟ مےٚ ہاے دیٖزِ کوٗری معٲفی۔ بیٚیہِ ہاے روٗزِ وۄنۍ تَتھ گَرَس منٛز خۄش تہٕ خۄشحال، بوٗزتھا کوٗری؟ یہِ خانٛدر ہے پیوٚو ژھوٚٹُے کَرُن، کیٛازِکہِ مےٚ نَے ٲسۍ نہٕ تیٖتیٛاہ پونٛسہٕ بِلکُل تہِ کِہیٖنۍ۔ مےٚ ہاے دیٖزِ کوٗری معٲفی، یہِ نَے ژٕ دِلَس منٛز تھاوَکھ زِ میٛٲنۍ مٲلۍ کوٚر نہٕ مےٚ بوٚڑ خانٛدر بِلکُل تہِ کِہیٖنۍ۔ مےٚ نَے اوسُے نہٕ تیُتھ گُزار کِہیٖنۍ زِ بہٕ کیٛاہ کَرٕ ہاے ژےٚ ہاے فاے خانٛدر۔ دوٚپمو حظ باب صٲب، تُہۍ کیٛازِ چھِو یہِ سونٛچان زِ بہٕ تہِ سونٛچہٕ یہِ زِ میٛٲنۍ باب صٲبَن کوٚر نہٕ مےٚ دوٗم دام سان خانٛدر کِہیٖنۍ تہِ؟ باب صٲب، بہٕ چھَس نہ ییٚمہِ گَرٕچ کوٗر۔ مےٚ چھَنہ پَے زِ اَسہِ چھِنہٕ تیٖژ آمدٔنی کِہیٖنۍ زِ أسۍ کیٛاہ کَرو بوٚڑ بارٕ خانٛدر۔ باب صٲب، مگر بہٕ نہ حظ ٲسٕس نہٕ چاہان وٕنہِ خانٛدر کَرُن بِلکُل تہِ کِہیٖنۍ۔ بہٕ حظ ٲسٕس چاہان تُہٕنٛز خدمت کَرٕنۍ۔ مگر تۄہہِ حظ ژھُنوٕ مےٚ کٔرِتھ خانٛدر، وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ نَکار تہِ کٔرِتھ پٮ۪ٹھ کِہیٖنۍ تہِ۔ بوٗزوا، یہِ تۄہہِ وۄنۍ ٹھیٖک باسِوٕ، وۄنۍ حظ تھٲیزیو مٔمی ہُنٛد خیال، بیٚیہِ حظ روٗززیو پانہٕ تہِ آرام سان۔ اِنشاء اللہ، اللہ تعالیٰ حظ کَرِوٕ تۄہہِ یٲری، بوٗزوا باب صٲب؟ ٹٮ۪نشَن نہ حظ ہیٚزیو نہٕ کِہیٖنۍ، بوٗزوا؟ اللہ تعالیٰ نہ حظ چھُنہٕ کٲنٛسہِ تہِ سُہ تھاوان کُنہِ، اللہ تعالیٰ حظ چھُ ہر کٲنٛسہِ یِوان بکار، بوٗزوٕ؟ بَس چھِ اُمید تھاوٕنۍ زِ اللہ تعالیٰ ترٛایہِ نہٕ اَسہِ زٕہٕنۍ تہِ۔ اے، دوٚپمو حظ غلام نبی صٲب، نہ حظ، یِم کیٛاہ حظ ٹوٹل 7 لَچھ رۄپیہِ؟ تۄہہِ وعدٕ اوسوٕ کوٚرمُت زِ برابر 10 لَچھ رۄپیہِ دِیِو تُہۍ، مگر یِم کیٛاہ چھِ ٹوٹل 7 لَچھ رۄپیہِ؟ اہن حظ، باقٕے رقم ما مٔشرووٕ تۄہہِ؟ نہ حظ، خانٛدر طے کرنہٕ برونٛٹھ حظ اوسوٕ برابر گوٚمُت لفظ زِ 10 لَچھ رۄپیہِ دِیِو اَسہِ تُہۍ، مگر مےٚ چھُ باسان تۄہہِ چھو نیتَس منٛز کھۄٹھ آمٕژ، تۄہہِ چھو نیتٕے کھۄٹھ، ہاں؟ دَپمو حظ، مےٚ نہ حظ چھَنہٕ نیت کھۄٹھ بِلکُل تہِ کِہیٖنۍ۔ نہ حظ، خۄدا حظ چھُم گواہ، مےٚ حظ پیوم پَنُن زٔمیٖنہٕ ٹُکرٕ کٕنُن۔ بوزوا، سُہ حظ اوس 18 لَچھَن ہُنٛد، مگر سُہ حظ پیوم 8 لَچھَن کٕنُن۔ بوزوا، 7 لَچھ حظ کٔرۍمو تۄہہِ حوالہٕ، 1 لَچھ لوٚگُم اورٕ یورٕ گَرَس منٛز خرچہٕ۔ بوزوا، بہٕ حظ اوسُس چاہان زِ پننہِ کورِ ہُنٛد خانٛدر کرٕ ہا دوٗم دام سان، مگر مےٚ سۭتۍ حظ گوٚو ییٚتھَس حظ گوٚو مےٚ سۭتۍ واریاہ ظُلُم۔ بوزوا، تۄہہِ حظ ٲسوٕ پَے زِ مےٚ نہ حظ چھَنہٕ تیٖژ آمدٔنی گَرِ کِہیٖنۍ، مگر تَمہِ پَتہٕ تہِ نہ حظ مٔشرووُن تۄہہِ پَنُن داج بِلکُل تہِ کِہیٖنۍ۔ وٕچھِو حظ پننِس اولادَس کُن ترٛٲیتو نظر، تُہۍ وٕچھتو سُہ کوٗتاہ نیک چھُ۔ مگر چلو، یہِ حظ بہٕ حظ دِمو تۄہہِ اِنشاء اللہ باقٕے پونٛسہٕ تہِ وۄنۍ جلدی۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ میٛانہِ کورِ حظ چھو وۄنۍ تۄہہِ حوالہٕ۔ نہ حظ، أمِس حظ کٔرۍزیو رٲچھ۔ أمِس حظ ٲسۍ أسۍ دۄنوَے بٲژ واتان تہٕ ییٚمِس نہ حظ ٲسۍ نہٕ أسۍ کُنہِ چیٖزٕچ تکلیٖف دِوان واتنہٕ۔ مگر وۄنۍ حظ گٔے اَسہِ نِش یہِ دوٗر، یہِ حظ چھو تۄہہِ حوالہٕ۔ بہٕ حظ چھُسو سوال دِوان، أمِس حظ تھٲیزیو وۄنۍ مہربٲنی کٔرِتھ پانَے خیال۔ بوزوا، یہِ حظ چھِ اَسہِ کُنی معصوٗم کوٗر، أمِس نہ حظ دیٖزیو نہٕ کُنہِ چیٖزٕچ کٔمی باسنہٕ۔ بوزوا، بہٕ حظ چھُسو اَتھٕ زٕ گٔنٛڈِتھ تۄہہِ، گُلۍ حظ چھُسو گنٛڈان، أمِس نہ حظ دیٖزیو نہٕ کُنے کَتھِ ہُنٛد محسوٗس گژھنہٕ زانٛہہ۔ اچھا، دوٚپمو حظ، اَسہِ کیٛاہ حظ أمِس تُہٕنٛزِ کورِ لوٗر چھےٚ لاگٕنۍ گرٕ وٲتِتھ؟ نہ حظ، تہٕ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ یہِ حظ روزِ محلَس منٛز سٲنِس مہرٲنۍ سٕنٛدۍ پٲٹھۍ حظ روزِ۔ تُہۍ کیٛاہ حظ چھِو ہٮ۪وان ٹٮ۪نشَن؟ بوٗزوا؟ بَس حظ دیٖزیو رقم جلدی، بیٚیہِ نہ حظ چھُنہٕ اَسہِ کٕہٕنۍ تہِ مسلہٕ۔ چلو حظ، أسۍ حظ نیرو تیٚلہِ، بِہِو حظ تیٚلہِ خۄدایَس حوالہٕ۔ دوٚپمو حظ، کیٛاہ حظ دٔلیٖل، کارٕے چھِ حظ؟ نہ حظ، یہِ الطاف صٲب کَمِکۍ پونٛسہٕ اوسوٕ تۄہہِ منٛگان؟ نہ حظ، بہٕ حظ ٲسٕس بَرَس تَل بوزان، کَمِکۍ حظ پونٛسہٕ، خٲرٕے چھِ حظ، تُہۍ کیٛاہ حظ چھِو پاوان مےٚ نِش؟ نہ حظ، تۄہہِ نہ حظ ووٚنمُتُے مےٚ، کیٛاہ حظ دٔلیٖل، خٲرٕے چھِ حظ؟ نہ حظ، تہٕ کیٛاہ حظ دٔلیٖل، کِہیٖنۍ نہ حظ، کِہیٖنۍ نہ حظ، تۄہہِ کیٛاہ حظ وَنان؟ نہ حظ، یہِ حظ ٲسۍ أسۍ یور کَران کَتھ، یہِ نہ حظ کِہیٖنۍ، یہِ حظ ٲسۍ أسۍ پنٛنی کَتھ کَران، یِتھ کٔنۍ بِزنِسٕچ کَتھ، بیٚیہِ نہ حظ کِہیٖنۍ نہٕ۔ نہ حظ، تہٕ تُہۍ چھِوا مے وَنان؟ مےٚ حظ بوٗز سٲلِم کَتھ زِ تۄہہِ چھُو پَنُن زٔمیٖن ژھُنمُت کٕنِتھ یہِ کوٗر نَکھٕ والنہٕ خٲطرٕ۔ بوٗزوا؟ مےٚ حظ بوٗز سٲلِم زِ تۄہہِ کوٚروٕ پانَس نۄقصان، مگر یہِ کوٗر وٲجوَن اَصلِس گَرَس منٛز نَکھٕ۔ بوٗزوا؟ مےٚ حظ بوٗزُم سٲلِم، تُہۍ کیٛاہ حظ چھِو بٲیِو وۄنۍ مےٚ نِش؟ نہ حظ، تہٕ کیٛاہ حظ کَرٕ ہا اَمہِ کھۄتہٕ؟ مےٚ نہ حظ آو نہٕ بیٚیہِ کانٛہہ وَتھ زَن اَتھے، کیٛازِکہِ آز حظ چھُ مُشکِل۔ کانٛہہ نیک لٔڑکہٕ مِلُن أکِس لٔڑکی خٲطرٕ۔ بوٗزوا، کیٛازِکہِ آز نہ حظ چھِنہٕ قدٕر یِمَن کورٮ۪ن کَران بِلکُل تہِ کِہیٖنۍ۔ مےٚ یہِ مُنٲسِم باسیو، مےٚ حظ ژھُنُم تی کٔرِتھ۔ کیٛازِکہِ اگر مےٚ ییٚتھَس پونٛسہٕ تہِ پیٚیہِ نا بَرٕنۍ، اگر حظ تِمو داجی موٚنٛگ، مگر سٲنۍ کوٗر حظ روزِ تَتھ گَرَس منٛز خۄش۔ سُہ حظ چھُ لٔڑکہٕ واریاہ نیک، سُہ حظ پانٛژھ وقت نٮ۪ماز پَران، بوٗزوا۔ تٔمِس نہ حظ واتہِ نہٕ سانہِ کورِ تَتھ گَرَس منٛز تکلیٖف بِلکُل تہِ کِہیٖنۍ، بوٗزوا۔ اَمے موٗجوٗب حظ باسیو مےٚ مُنٲسِب زِ بہٕ دِمہٕ یِمنٕے پَنٕنۍ کوٗر، توتہِ روزِ حِفاظتَس منٛز۔ بے قدری گژھٮ۪س نہٕ بِلکُل تہِ کِہیٖنۍ، بوٗزوا۔ دوٚپمو حظ، یہِ حظ چھُ بے غٲرت قوم، یَتھ نہ حظ بَنہِ نہٕ کِہیٖنۍ، بوٗزوا۔ أکِس غریٖبَس حظ چھُ پٮ۪وان گۄڈٕ پَنُن گَرٕ تھاوُن گِروی، تَمہِ پَتہٕ حظ چھُس پٮ۪وان پنٛنہِ کورِ کَرُن خانٛدر۔ نہ حظ، بہٕ حظ چھُس دَپان، یہِ معاشرٕ کر سُدرِ، یِمَن کر یی عقل۔ نہ حظ، اگر اکھ غریٖب کوٚر نکھٕ وسہِ، اللہ تعالیٰ حظ چھُ تٔمۍ سٕے نفرس رٲضۍ۔ مگر یِم نہ حظ چھِنہٕ سونٛچان کِہیٖنۍ، یِمن تہِ حظ چھِ تَمہِ پتہٕ تہِ آسان پننی لالٕچ۔ یِم نہ حظ چھِنہٕ نِکاح کران کِہیٖنۍ، یِم حظ چھِ سودا کران، سودا، بوٗزوا۔ مگر غریٖب تہِ حظ چھُ مجبوٗرٕے گژھان، کیٛازِکہِ تٔمِس سۭتۍ نہ حظ ہیٚکہِ نہٕ پننہِ کورِ گرس منٛز تھٲوِتھ بِلکُل تہِ کِہیٖنۍ۔ چلو، وۄنۍ تہِ کیٛاہ حظ ہٮ۪کو کٔرِتھ أسۍ؟ دوٚپمو حظ، اگر یہِ معاشرٕ آسہِ ہا نہ سُدریومُت، اگر سٲنۍ کٔشیٖر آسہِ ہا نہ سُدریمٕژ، تیٚلہِ نہ حظ آسہِ ہا نہٕ آز ییٖژاہ خۄشک سٲلی بِلکُل تہِ کِہیٖنۍ۔ تیٚلہِ حظ آسہِ ہا وٕنکٮ۪س گٹہٕ کار شیٖن، بوٗزوا۔ تیٚلہِ نہ حظ آسہٕ ہن نہٕ دُعا دۄیہِ خٲر کران۔ اللہ تعالیٰ ہس کُن نہ حظ آسہٕ ہن نہٕ گُلۍ گنٛڈان کٕہٕنۍ تہِ زِ وۄنۍ ترٛاو تہٕ شیٖن، ترٛاو تہٕ وۄنۍ ترٛاو تہٕ یَتھ کینٛہہ خۄشک سٲلی گٔے۔ یِم حظ چھِ اَسہِ پننی اعمال، یِم اَسہِ یَتھ جایہِ پٮ۪ٹھ چھِ واتناوان، بوٗزوا۔ اَسہِ سۭتۍ نہ حظ سپدِ ہا نہٕ کٕہٕنۍ تہِ، کٕہٕنۍ تہِ غلط، کٕہٕنۍ تہِ خراب واقعہ نہ حظ سپدِ ہا نہٕ اَسہِ سۭتۍ بِلکُل تہِ کِہیٖنۍ، مگر یِم حظ چھِ اَسہِ پننی اعمال آسان۔ دوٚپمو حظ، بہٕ حظ چھُس شُکُر کران زِ اللہ تعالیٰ ہن دِژ مےٚ یِژھ نیک خاتوٗن میٲنِس نصیٖبس منٛز، بوٗزوا۔ مگر بہٕ حظ چھُسو تۄہہِ یژھان اکھ کتھ ونُن۔ مےٚ حظ چھُم واپس گژھُن نٮ۪بر، کیازِکہِ مےٚ حظ چھُم تتہِ پنُن تعلیٖم کرٕنۍ باقٕے مُکمل، بوٗزوا۔ انشاء اللہ حظ یِمہٕ بہٕ جلدی گرٕ، کیازِکہِ بہٕ حظ کرٕ پتہٕ ییٚتہِ پنُن بِزنِس کھڑا، بوٗزوا۔ مگر توٚتام حظ چھُو تۄہہِ پنُن خیال تھاوُن پانے، بوٗزوا۔ انشاء اللہ یِمہٕ بہٕ جلدی گرٕ واپس۔ دوٚپمو حظ، دوٚپمو تیٚلہِ حظ یِمہٕ بہٕ تہِ توٗرۍ، بہٕ کیٛاہ حظ کرٕ ییٚتہِ تُہنٛدِ بغٲر؟ نہ حظ تہٕ خانٛدارنہِ حظ چھِ شوٗب آسان خانٛدار سۭتۍ۔ نہ حظ، بہٕ کیٛاہ کرٕ ییٚتہِ تُہنٛدِ بغٲر؟ بہٕ تہِ حظ یِمہٕ تیٚلہِ تۄہہِ سۭتۍ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ روٗزِتھ ییٚتہِ یِتھ کٲٹھۍ۔ وٕچھ بیکل، نا تہِ ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن ہٮ۪وان؟ مہ حظ ہیٚیِو تُہۍ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ مول تہٕ موج چھُنہٕ حظ مےٚ ییٚتہِ؟ نہ حظ، تِم چھِو وۄنۍ تۄہہِ پَنٕنۍ مول تہٕ موج، بوٗزوا؟ یِتھ کٲٹھۍ تۄہہِ پنٛنہِ گَرِ ٲسوٕ، تِتھَے کٲٹھۍ چھُو وۄنۍ تۄہہِ یَتھ گَرَس منٛز تہِ روزُن۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ، بوٗزوٕ؟ اِنشاء اللہ یِمہٕ بہٕ جلدی واپَس۔ توٚتَس تام چھُو تۄہہِ مگر پَنُن خیال تھاوُن ضروٗر، بوٗزوا؟ بابا، بہٕ نیرٕ، بیٚہو خۄدایَس حوالہٕ۔ بہٕ یِمہٕ اِنشاء اللہ جلدی واپَس۔ وۄنۍ آسیو یہِ سایمہ جان ییٚتہِ، أمۍ سُنٛد خیالہ تھٲیزیو آیہِ پٲٹھۍ، بوٗزوا؟ أمۍ سُنٛد خیال تھٲیزیو آیہِ پٲٹھۍ۔ بہٕ یِمہٕ تورٕ اِنشاء اللہ، پَتہٕ کَرٕ بہٕ ییٚتہِ پَنُن بِزنِس کھڑا۔ مےٚ چھَم تھوڑا تعلیٖم مُکمل کَرٕنۍ بیٚیہِ، بہٕ یِمہٕ تہٕ پَتہٕ اِنشاء اللہ جلدی واپَس، بوٗزوا؟ بِہِو خۄدایَس حوالہٕ، مٔمی تہِ ہیوٚتُے مےٚ رُخصت۔ بِہِو خۄدایَس حوالہٕ، بہٕ نیرٕ وۄنۍ۔ اچھا، نا تہٕ اَسہِ کیٛاہ گوٚبرا چٲنۍ خانٛدارِنۍ چھےٚ کھیٚنۍ؟ اَسہِ کیٛاہ چھُ أمِس کَرُن؟ أمِس نا گژھِ نہٕ کٕہٕنۍ تہِ، بوٗزتھا؟ یہِ ہا روزِ ییٚتہِ ٹھیٖک، ژٕ ما ہےٚ ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ نیر گوٚبرا، نیر، آرام سانٕے ہا گٔژھِ، بیٚیہِ تھٲیزِ پَنُن خیال، بوٗزتھا؟ بیٚیہِ وَنَے بہٕ گوٚبرا کَتھ اَکھ، تور وٲتِتھ گۄڈٕ سوٗزِ یورٕ شیٚچھ، بوٗزتھا؟ نَتہٕ چھےٚ یہِ موج آسان پریشان۔ بیٚیہِ ییٖزِ تورٕ جلدی واپس، کیٛازِکہِ اَسہِ چھُ پَنُن بِزنِس کَرُن کھڑا، بوٗزتھا؟ نیر رۄبَس حوالہٕ۔